چٲنِس دوا گوٚم تیز تَے دگ کرنم میادس، ڈلیوکھو وادس بالہٕ یارو، ڈلیوکھو وادس بالہٕ یارو۔ شیٖن پیوٚو تیوٗتاہ لنجن گوٚو بارٕے، پوٚژھ ناو گژھِ یُن دُبارٕے۔ اے عبدالغنی۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ اے درٛاکھ کوٚت؟ بہٕ گژھٕ ہا یوٚت تَتھ، ژٕ کیٛاہ کران ییٚتہِ؟ نہ حظ، بہٕ وسہٕ ہا قبرِ۔ کیٛاہ؟ مگر آز چھَنہٕ نِنی زٔمیٖن۔ اچھا۔ نہ حظ، ؤژھ یا ترٛٹھ۔ مےٚ کوٚر وۄنۍ اَکُے فٲصلہٕ۔ یا روز اَتھ مکانَس منٛز ژٕ، تہٕ نَتہٕ روزٕ بہٕ۔ کیٛاہ؟ نو کیٛاہ یی؟ بٕے روزو؟ نہ۔ اے۔ دوٚپمَے نیر ژٕ، بہٕ چھُس ییٚتۍ۔ اَدا ؤژھ یا ترٛٹھ۔ مِثال دی ہا اِنسان، تَتھ تہِ چھُکھ نَس ژَٹان۔ کَرے کٲم نا۔ مےٚ چھِ کامہِ رژھ ژٔٹ، بہٕ یِمے اورٕ جلدی۔ نو کوٚت؟ ہتو وٕچھو، بہٕ وَنَے اَکھ چیٖز ژےٚ، مےٚ چھِ کھران پٔتۍ کِنۍ کران یِم لُکھ کَتھٕ۔ آ، بِلکُل، تَوَے چھُسی نا وَنان نیر۔ ناو، دَپان غٲر محرم زَنانہِ سۭتۍ۔ بہٕ گژھٕ یوٚت مولوِیَن ژورَن، بہٕ اَنہٕ یِم مولوی ژور۔ ژےٚ دوٚپُتھ وۄنۍ، دوٚپُتھ بہٕ نیرٕ ییٚمہِ گرٕ منٛز۔ مولوی ژور، أسۍ پَرو نِکاح أنٛدرٕ کَنہِ۔ کٔمِس سۭتۍ؟ خانٛدارنہِ سۭتۍ پَرو۔ نہ روا، اَدٕ خانٛدارنہِ کھٮ۪کھا، اَدٕ کانٛہہ بہٕ ہا کھٮ۪مَے کرٛٮ۪ہن ماز، اَتاو، اَتاو۔ دِلشادا۔ دِلشادا، یہِ پَزے کَے پٔژھِس۔ دِلشادا۔ مگر ہا ہا، تۄہہِ بروسہٕ رژھ ٲس نہٕ مےٚ۔ مےٚ اوس باسان، ژٕ چھَکھ مےٚ عزت کران۔ مےٚ اوس باسان، کوٚرنی یہِ زہرٕ باد۔ یہِ مارناونٕچ پلاننگ۔ یہِ گژھِ نا تمیٖز تہِ طریٖقہٕ تہِ آسُن بیٚہنَس اِنسانَس۔ تۄہہِ لگیا۔ یہِ وَن ژٕ سیوٚدُے، ژےٚ چھُے اوسمُت أمِس سۭتۍ برونٛٹھٕے چکر۔ وۄنۍ أنۍوٕ تۄہہِ یہِ مےٚ چکر بٔلۍ، ژٕ گٔیَکھ 2 رٮ۪تَن، گٔیَکھ ژٕ ییٚتہِ ژٔلِتھ۔ 2 رٮ۪تَن اَننوتھَس بہٕ تالہِ کِنۍ۔ نہ، کُس بس چکر وۄنۍ آو؟ ییٚلہِ أمۍ ووٚنُے، کوٚرنی ٹیلی فون سارے، دوٚپنی، وَلہٕ یہِ لوٚگ نیرنہِ۔ نہ، تُہۍ ہا نوسر، مےٚ نَے أمۍ سُنٛد نمبرٕے کُنہِ تہٕ مےٚ کَپٲرۍ کَرِ ہا ٹیلی فون؟ نہ، تیٚلہِ کَتہِ آیَکھ ژٕ ییٚجدرٛاو، دَپان چھُے بہٕ اَنَکھ مولوی ژور، بہٕ کَرٕ نِکاح۔ وۄنۍ؟ أمِس تہِ نہ چھُنہٕ دیٖنی ایٖمانا، گۄڈٕنِکۍ دۄہ تھٲونَکھ ژٕ بیٚنہِ، پَتہٕ دوٚپُن نہ بھابھی۔ آز وۄنۍ کھٔتۍ نہٕ یہِ چھُ بہٕ زبردست 2 نمبر اِنسان۔ أمِس اوس ییٚتہِ وٕشنیرَس بِہُن لَگیا۔ نہ لَگے، بہٕ حظ چھُس یہِ فیلٕے۔ مےٚ آے باسان أسۍ کَرو کٲم، أسۍ ژَلو ییٚتہِ۔ مےٚ چھُ پَتہ وۄنۍ گوٚکھ ژٕ سٲرسٕے منٛز فیل، بوٗزتھا؟ اَہَن۔ وۄنۍ بوز ژٕ میون پٕلان۔ کیٛاہ؟ أسۍ کَرو کٲم، أسۍ کَرو تھان والٮ۪ن فون، ٹھیٖک چھا؟ بِلکُل۔ رَلاو ژٕ تِمَن فون۔ یے پوٚژھ کَڑنو۔ نہ، یہِ ما گژھِ دَپہِ بے ادبی، دَپن پوٚژھ کَڑنووُکھ پُلیٖسَس۔ نہ، أمِس کُس عزت چھُ؟ یے لَتہٕ دی دی کوٚڑ کینٛہہ نہ کینٛہہ نہ کوٚرُس۔ تہِ ہن تہِ چھُ۔ وۄنۍ لگاو بہٕ تھاندارس فون۔ ہیلو۔ ہیلو۔ ہاں، کون؟ سلام کر کیا؟ میں ہوں، میں نا ادھر۔ ہاں، ہاں۔ گلزار احمد بوائے۔ کیا بات ہے؟ یہ ہے نا پوٚژھ۔ ہاں۔ نکالے، نکالے۔ ہمارا نا آیا پوٚژھ 4 مہینہ، ہاں۔ 7 دن۔ ہاں۔ نہیں نکلا۔ کیا نہیں نکلا؟ پہلا بولا، ہاں۔ کل۔ ہاں۔ پھر کل سے 2 مہینہ۔ پھر بولتا، میری زنانی، میری زنانی بولتا نکاح۔ دوٚپُس، أمۍ کھیوٚو سورُے اَسہِ۔ سارا کھاتا، سارا۔ انکل، بولنا کیا چاہتے ہیں؟ وہ آتے نا، ہاں۔ پہلا دن، ہاں۔ بولتا 2-3 دۄہ۔ پھر 5-6 مہینہ آج ہو گیا، نکلتا نہیں۔ سٲری لُکھ تٔمۍ کرتا پریشان۔ کیا نہیں نکلتا؟ میری خاندارنی سے کرو بات۔ ہیلو۔ ہیلو۔ السلام علیکم۔ ہاں، وعلیکم۔ ٹھیٖک چھِو حظ؟ ہاں۔ اَسہِ حظ آیو پوٚژھ۔ ہاں۔ یہِ چھُنہٕ نیرنٕے۔ ہاں۔ مےٚ وَنیٛاوٕ نا تۄہہِ راتھ، کریٛاوٕ مےٚ تۄہہِ فون۔ ہاں، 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 ہاں۔ اَوا، اَوا، بہٕ چھَس سۄے۔ ٹھیٖک ہے، میں آ رہا ہوں، میں آ رہا ہوں۔ أمِس اوس کٲشُر تہِ تَگان۔ زہر باد کٔرنی، مےٚ ؤنۍ زِ ہا گۄڈَے، مےٚ ٲس ہا پانَس ذلالت کَرٕنۍ ضروٗری اردوٗ پٲٹھۍ۔ کیٛاہ ہے ووٚننی؟ دَپان یہِ کیٛاہ، أسۍ چھِ اوٗرۍ پَکان، ٹٮ۪نشَن مہ ہیٚیِو۔ نَے، پَتہ چھُنہ ٹٮ۪نشَن۔ یِم پرٛزناوَن کِتھ کٔنۍ أمِس؟ تَتھ وَنان چھُ مےٚ فوٹو سوٗزمُت وٹسیپَس پٮ۪ٹھ۔ ہے، مگر ژٕ تہِ اگر کٲج کٲجی چھَکھ، مگر دٮ۪ماغ چھُے تیز۔ ہے، کٲج ترٛٹھ چھے۔ دوٚپمی، وۄنۍ چھُ بیٛاکھ چیٖز۔ اَتے مگر مےٚ حظ چھُ باسان، یہِ چھُ، بہٕ زانَن وۄنۍ اَصٕل پٲٹھۍ، مےٚ گٔے 5 رٮ۪تھ أمِس پَتہٕ پَتہٕ۔ یہِ نہ مانی نہٕ، یہِ ہا ڈالہِ تِمَن تہِ، بوٗزتھا؟ تہٕ تِمَن ووٚن مےٚ اورٕ یِیِو، نہ بوٗزیو اَکھ، نہ بوٗزیو زٕ، أمِس کٔرۍزیو لَتہٕ کرٛےٚ، میٛادٕ پھاٹنٲیزیو چوبو سۭتۍ۔ آے لگے، یہِ چھَتھ کٔرمٕژ کَتھ۔ اَوا۔ بہٕ اوسُس گژھان، نیر لگے تار ژٕ وۄنۍ اَپور، بہٕ ترٛاوَے حلال لَڑ۔ تُل، تُل۔ اے میری تارا، یہ کس نے مارا؟ ادا، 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 نہ حظ، ہے نہ حظ۔ ہے نہ حظ، چوٗکُس۔ ہے نہ حظ، چوٗکُس۔ ادا، ادا، چیو ترٛٹھ۔ ادا، ادا، چوٗکُس، ادا، ادا، ادا۔ ادا، اے، اے۔ ادا، بھائی، بار حظ، ادا۔ ادا، یپور کٔرِو۔ ادا، وسیو ترٛٹھ۔ یہِ کۄس آو نقصان؟ یہِ کۄس آو نقصان بلاے؟ ادا، ادا، وسیو ترٛٹھ۔ ادا، وسیو ترٛٹھ۔ گوٚو کوٚت؟ گوٚو کوٚت؟ اوے، اوتاے، ادا، یورٕ تر۔ ادا، وسیو ترٛٹھ۔ تو کیٛاہ گوٚوُے؟ ادا، یہِ کیٛاہ کوٚروم؟ ادا، زٔٹ تہٕ نالو کوٚروہم کُنُے۔ کیٛاہ حظ یہِ؟ ادا، ژےٚ وسیا ترٛٹھ۔ تَلے ژٕ ہاو فون یِکُن۔ اوے۔ تَلہٕ چھا کٔمۍ سُنٛد فوٹو اوس تٔمِس سینڈ کوٚرمُت؟ نہ، أمۍ سُنٛدٕے یوت کریٛامُت، کٔمۍ سُنٛد کرٕہَس؟ اَدَے وَس یاد راٹھ، نہ یہِ نَکھٕ بٕے۔ اَدَے، مےٚ دَنٛد پھٕٹرٲے۔ تہٕ بِلا اگر وٕچھُم۔ ہے، ترٛٹھ وَس یا۔ نہ، ییٚلہِ نہٕ چلاونٕے توٚگ لَگیا۔ نہ، یِمو ووٚن نہٕ ژےٚ، دیُتھے نہ کِہیٖنۍ وَننہٕ۔ نہ، کیٛاہ وَنہٕ ہا، وَنے ژےٚ اوسُتھ ووٚنمُت کہِ توٚتُر جو دَگہِ چھُ آسان، مےٚ اورٕ ژھٕنۍ مےٚ یَتھ ژھٕن دَب۔ نہ، وۄنۍ میٛٲنی غلطی چھِ۔ نہ، یاد راو تہٕ نہ بیٚہہ۔ ترٛٹھ وَجنی۔ یہِ نَے وۄنۍ یِمَن سۭتۍ تَتہِ چھِ کانٛہہ کَنیکشَن۔ یِمَے چھِ دَلال، دَلال۔ رُکہٕ، رُکہٕ، بہٕ ہا کَرَکھ بیٚیہِ فون۔ اَدٕ، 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 مےٚ پیٚیہِ واریاہ۔ اَدٕ نہ، بہٕ سوزَکھ وٕنکٮ۪ن تٔمۍ سُنٛدُے فوٹو، ژٕ سوزُکھ پانَے، پانَے سوزُکھ۔ اَدٕ لَگہِ ہے ناے، مےٚ نہ چھُنہٕ بَروسٕے یَتھ میٖڈیاہَس پٮ۪ٹھ۔ نہ، کَتھ کَر ژٕ پانَے تِمَن سۭتۍ، ژےٚ کیٛاہ گوٚوُے؟ تُل، تُل۔ اَوا، رَٹھ، رَٹھ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ابھی آتا، مجھے ٹکر لگا تھا، بھاگتا۔ ہاں۔ میرا ہڈی پسلی کرتا ایک۔ ہاں۔ میں نے کیا کرتا؟ کون بات کر رہا؟ تمہارا بگاڑی، یہ بگاڑا۔ ہاں۔ کیوں مارتا؟ وہ دوسرا ہے نا، وہ باہر تھا۔ ہاں۔ وہ گیا، بولا نکاح کرا۔ اس کی فوٹو بھیجو، اس کی فوٹو۔ اس کی فوٹو بھیجتا نا۔ وۄنۍ سوز بہٕ أمِس پننہِ پٮ۪ٹھ۔ رُک۔ یِہوٚے چھُنہٕ یہِ، یِہوٚے چھا؟ مگر واریاہو سوٗزِس، أمۍ سٕے یوت سوٗزِ۔ بسم اللہ۔ بس۔ وۄنۍ کیٛاہ دَگن أمِس نکھٕ وٲرۍ؟ مگر مہربٲنی کٔرِتھ بِہزِ کُنہِ جایہِ کھٔٹِتھ۔ وۄتھ ژٕ، تَر ژٕ۔ وۄتھ۔ تَر ژٕ، وۄنۍ نَے چھُنہٕ مےٚ پَرواے، وٕنکٮ۪ن کٔر نا مےٚ پانہٕ کٲم۔ مہمان ہے نا؟ ہاں۔ ہتا مہمان چھُ یُتھ کَتھ پیٚوٕ۔ تہٕ بہٕ کیٛاہ کَرٕ؟ وہ جس کے ڈولے شولے، وہ جس سے من میرا ڈولے، وہ جو مجھے پیار کرے۔ تہٕ مُبارک ہو چی۔ سلامت حظ، تُہۍ تہِ ٲسِو مُبارک۔ کیٛاہ حظ چھُ مول چھُسے بنُن وول؟ أسۍ چھِ آز تہِ مطلب دوٚپمٕے سُہ کوٚڑے مہمان۔ ہاے۔ اَدٕ کیٛاہ؟ کوٚر کیٛاہ لَگیو خۄدایا، لَگیو۔ یِم ٲسۍ بارو تٔمۍ سۭتی گژھان۔ تو لَگیو، ژٕ ہا گوٚژھُکھ وٕچھُن اَڑَس منٛز کۭتیٛاہ پُلسہٕ وٲلۍ ٲسۍ، SHO اوس، ٹریکٹر گٔے جمع، آٹوٗ گٔے جمع، ٹانٛگہٕ گٔے جمع، تو ژٕ گوٚژھُکھ وٕچھُن چوب، چوب۔ رَتھ پھاٹنووُکھ تٔمِس چوبو سۭتۍ۔ اَصٕل، تٔمِس وَنیٛاو مےٚ گۄڈَے، مےٚ دوٚپُس، مےٚ نہ چھُنہٕ پانَس طاقت، البتہ میٛانہِ خانٛدارنہِ چھُ دم۔ بِلکُل۔ سۄ کیٛاہ سا کَڑی ژےٚ چُٹکِیو مےٚ، مگر ژےٚ لوٚگُتھ نا ژیرٕے پَہَم۔ نہ، وۄنۍ مےٚ ما ٲس پَتہ لَگے، یہِ چھُ یُتھ۔ چلو، وۄنۍ سُہ نِیا ژیٖرۍ۔ اَہَن، أنٛدرٕ آو۔ ٲخٕر تہٕ کوٚڑ، بہٕ چھُسے منٛگان خۄدایَس، میٛانہِ خۄدایا، دُبارٕ گژھِ نہٕ مےٚ تیُتھ۔ کیٛاہ گوٚو اَتھ؟ وۄنۍ کَمیو کھنہٕ ڈیڈی۔ قبر گٔیی۔ وۄنۍ یہِ ترٛٹھ، مگر تھۄکہٕ تہٕ، تھۄکہٕ تہٕ۔ کیٛازِ؟ تھۄکہٕ تہٕ۔ کیٛازِ؟ تھۄکھ چھے ژےٚ تہِ؟ دَپ، پُلیٖس اوٚنمُت تۄہہِ، پُلیٖس پوٚژھ کَڑنہٕ موٗجوٗب، مےٚ ؤنۍ زِ ژٕ پننہِ زبٲنۍ۔ ژٕ ؤنۍ زِ مےٚ اَکہِ لَٹہِ، دَپہِ زِ ژٕ نیر ییٚتہِ، پَتہٕ وٕچھِ ہا بہٕ۔ ژٕ نیر ییٚتہِ۔ بہٕ کَتہِ نیرٕ وۄنۍ؟ پننہِ زبٲنۍ ووٚن۔ بے عزتی گٔے۔ پننہِ زبٲنۍ ہُنٛد چھُے نہٕ، بہٕ دِمے ایٚکسٹینشن دٲرِتھ۔ 5000 ہاڑٕے یی نی۔ کیٛاہ مےٚ نا کوٚر تیٖتۍ پُلیٖسن کینٛہہ۔ پننہِ زبٲنۍ یُس یُس تان اوسُم تپٲرۍ ووٚن مےٚ نیر۔ نہ وۄنۍ کپٲرۍ وَنَے؟ بہٕ نیرے، ہاں؟ مگر اَپور۔ اَدا بہٕ آے ترٛٹھ۔ نہ گوٚو کھا جانور، یہِ کپٲرۍ آو یور؟ اَدا یہِ نہ چھُنہٕ یہِ آے، أسۍ کَرو کٲم۔ وۄنۍ چھُ مےٚ پانَس آیڈیا اَکھ۔ بہٕ وَنَے یُس ییٚتہِ چھُ نہ سی آرمی۔ بہٕ وَنَے تٔمۍ سٕے، أمِس کَرناوَے بہٕ، تِمَن آسہِ سیوٚدُے یِم کَرناوَن بہٕ ختمٕے، ژٕ تھاو نظر۔ بِلکُل، بِلکُل۔ تھاو نظر۔ اَکھ چیٖز گٔے مےٚ مٔشتھٕے۔ کیٛاہ؟ پُلیٖسَس ووٚنوٕ تہٕ ووٚنوٕ، آرمی ؤنۍزیو نہٕ۔ آرمی ؤنۍزیو نہٕ کینٛہہ۔ کیٛاہ تِم لاینہِ زیادٕ؟ نہ۔ تیٚلہِ؟ سۄ لاین کوٚت؟ مےٚ تھوٚو تِمَن اَپٲری رِشوت دِتھ، مےٚ دوٚپُکھ، اگر فلٲنی گَرٕ سُنٛد فون آو، یہِ تہٕ اورٕ ییٖزیو نہٕ کینٛہہ، رِشوت تھوٚو مےٚ بٔرِتھ۔ مےٚ تھوٚو پرٛٮ۪تھ کُنہِ میونسپلٹی والٮ۪ن الگ رِشوت۔ وایلڈ لایف والٮ۪ن الگ رُشوت۔ او، راکھ انکی راکھ، راکھن ٲسۍ کرناوان وایلڈ لایف، کباب۔ وایلڈ لایف ہسا مےٚ اتھ فِشریٖز وٲلۍ۔ فِشریٖز والٮ۪ن الگ۔ کٕمو روٗدۍ وۄنۍ؟ کٕہٕنۍ نہٕ۔ کِہِرۍ وٲلۍ، کِہِرۍ۔ بجلی وٲلۍ، بجلی وٲلۍ۔ بجلی وٲلۍ۔ تِمن ہے مےٚ بٔرِتھ چھُ PHE والٮ۪ن نٕے گۄڈٕ بوٚر۔ نہ، PDD والٮ۪ن۔ تھۄکہٕ تُہۍ۔ بس ہے، یہِ نہ چھُنہٕ، یہِ نہ چھُنہٕ، یہِ حظ چھُ ہوٗنۍ لوٚٹ۔ ہوٗنۍ لوٚٹ بنیٛاو کِہرِس۔ نا، قندیٖلس۔ قندیٖلس۔ سُہ درٛاو 7 وُہٕرۍ۔ درٛاو نہٕ۔ نہ، لگے نہٕ مِثال تٔجی دِنۍ، ژےٚ کتہِ تگی نہ، کتھ یِژٕے کرٕنۍ؟ ٲس کیٛاہ تام، مےٚ نہ روٗد یادٕے، یہِ اوس لال ونان۔ نہ، لگے ییٚتہِ یُتھ مہمان آسہِ ہے دٮ۪ماغ ڈلہِ انسانس۔ ہے، بہٕ گوس ختم، بہٕ یِمے لیٹرِن۔ وۄتھ، وۄتھ۔